حن قلبي له فاض شوقا إليه لست أرجو سوى شربة من يدي الصلاة عليه والسلام عليه. الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. أما بعد فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الشرح الأربعين النووية للإمام النووي رحمة الله عليه وابن دقيق العيد كتاب شيء سوشان بعد كن بريس ناو حديث مبارك آز شو دهيم حديث مبارك فرن الحديث العاشر صف نمبر كنها تسبر عن أبي هريرة رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم إن الله تعالى طيب لا يقبل إلا طيبا وإن الله أمر المؤمنين بما أمر به المرسلين فقال يا أيها الرسل كلوا من الطيبات واعملوا صالحا الآية وقال يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم الآية ثم ذكر الرجل يطيل السفر أشعث أغبر يمد يديه إلى السماء يا ربي يا ربي ومطعمه حرام ومشربه حرام وغذي بالحرام فأنى يستجاب لذلك رواه مسلم. یہ حدیث مبارک چھ روایت کوٚرمُت امام مسلمن پننس صحیحس منز. تراوی چھ حضرت ابو ہریرہ رضی اللہ تعالی عنہ یم چھ فرماوان کہ فرمو رسول اللہ صلی اللہ علیہ وسلم ان اللہ تعالی بے شک چھ اللہ تعالی طیب پاک لا یقبل سُہ چھُنہٕ قبول کران الا طیبا سوائے یہ پاک آسہِ. اللہ تعالیٰ چھُ پانہٕ تہِ پاک اور سُہ چھُ پاکٕے قبول تہِ. وَإِنَّ اللَّهَ أَمَرَ الْمُؤْمِنِينَ اور بے شک چھُ اللہ تعالیٰ ہن مُؤمِنِینَن حُکُم فرمومُت بِما أَمَرَ بِهِ الْمُرْسَلِينَ تی یہِ کیٛاہ سا تِم پنٛنٮ۪ن مُرسَلیٖنَن پنٛنٮ۪ن اَمبیاے کِرامَن حُکُم فرمو. کیٛاہ فرمونُکھ حُکُم؟ فَقَالَ یا أَيُّهَا الرُّسُلُ یہِ چھِ پَتہٕ آیہِ کٔریٖم چھا ٹھیٖک سورت المؤمنونٕچ. یا أَيُّهَا الرُّسُلُ اے پیغمبرانہِ کِرام کُلوٗ مِنَت طیبات کھیٚیِو یہِ کیٛاہ سا پاک چھُ وَعملُ صالِحہ بیٚیہِ کٔرِو رٕژ عملہٕ. یعنی یہِ چھِ خِطاب رُسُلَن پیغمبرانہِ نِظامَن علیہم الصلاتُ والتسلیم. تہٕ مُؤمِنِینَن تہِ آو یِہوٚے حُکُم وَقال یا أَیُّهَا الَّذِیٖنَ آمَنُوا اے ایمان والیو کُلوٗ مِنَت طیبات کھیٚیِو یہِ کیٛاہ سا پاک چھُ ما رزقناکُم تَمہِ منٛز یہِ رِزق اَسہِ تہِ عطا چھُ کوٚرمُت تَمہِ منٛز یہِ کیٛاہ سا پاک چھُ سُہ کھیٚیِو. یعنی اَتھ حُکمَس منٛز یا حُکُم تیُتھُے پیغمبرانہِ کِرامَن تہِ دِنہٕ تہٕ عام مُؤمِنِینَن تہِ. ہیٚرِ کَنۍ چھُ خِطاب یا أَیُّهَا الرُّسُلُ بۄنہٕ کَنۍ چھِ خِطاب یا أَیُّهَا الَّذِیٖنَ آمَنُوا چھا ٹھیٖک. تہٕ تی فرمو حضوٗر علیہِ صلاتُ وَسَلامُ کہِ لا یَقبُلُ اللہ طیبًا وَإِنَّ اللہ أَمَرَ الْمُؤْمِنِینَ بِما أَمَرَ بِهِ الْمُرْسَلِینَ کہِ مُؤمِنِینَن تہِ آو سُے حُکُم کَرنہٕ یہِ کیٛاہ سا مُرسَلِینَن آو حُکُم کَرنہٕ. ثُمَّ ذَكَرَ الرَّجُلَ اَمہِ پَتہٕ کوٚر حضوٗر علیہِ السلامُ تٔمِس شخصہٕ سُنٛد تذکِرٕ یُتیٖل سفرا یُس اَکھ طویٖل سفر ژٔٹِتھ چھُ یِوان اَشعث أغبر یُس گردو غُبارَس منٛز لِتھوَن چھُ آسان آمُت یعنی تھکا ہارا گردِ غُبار منٛز آسان مٔتھِتھ آمُت پَنُن پان زیوٗٹھ سفرا کٔرِتھ. یَمُدُ یَدَیہِ اِلَی السَمَاءِ مَدَّ یَمُدُ گوٚو پھٔہلاوُن ٹھیٖک چھا. یَمُدُ پھیلانا یَدَیہِ سُہ چھُ پَنٕنۍ اَتھٕ زٕ پھٔہلاوان اِلَی السَمَاءِ آسمانَس کُن. اَتی چھُ وَنان یا رَبِّ یا رَبِّ اے میٛانہِ پَروَردِگار اے میٛانہِ رۄبہٕ وۄنۍ مَتہٕ اَمہٕ ہُہ حرامَن حالانٛکہِ تٔمۍ سُنٛد کھٮ۪ن چھُ آسان حرام ہُپٲرۍ آسان کھٮ۪وان حرام پَتہٕ تُلان اَتھٕ تھوٚد پَتہٕ وَنان اے میٛانہِ خۄداے وۄنۍ مَشرَبہٕ ہُہ حرامُن تٔمۍ سُنٛد چٮ۪ن آسان حرام وۄنۍ غُذِیا بِل حرام تٔمۍ سٕنٛز پَرؤرِش آسان گٔمٕژ کَمہِ پٮ۪ٹھ حرام پٮ۪ٹھ یعنی تٔمۍ سٕنٛز نشوٗ نُما سُہ آسان روز زِندگی منٛز کھٮ۪وان حرامٕے یوت رِشوَت خور آسان چھا ٹھیٖک یا کٲنٛسہِ ہُنٛد مال غصب کٔرِتھ کھٮ۪وان کٲنٛسہِ پٮ۪ٹھ ظُلم کٔرِتھ کھٮ۪وان بیٚکہِ سُنٛد حق چھیٖنان ییٚمۍ سُنٛد حق واتہِ تٔمِس نہٕ حق ادا کَران کینٛہہ. فَأَنّٰى یُسْتَجابُ لِذٰلِک اَنّٰى چھُ وَنان کِتھ کٔنۍ یُسْتَجابُ یی قبوٗل کَرنہٕ لِذٰلِک تَس کِتھ کٔنۍ یی دُعا قبوٗل کَرنہٕ سوالیہ اَندازَس منٛز. ییٚلہِ سوالیہ اَندازَس منٛز یِتھ کٔنۍ یی نہ نفی کَرنہٕ اَمیُک مطلب گوٚو اَتٮ۪ن چھِ واریاہ شدیٖد نفی یعنی تٔمِس یی نہٕ ہرگِز دُعا قبوٗل کَرنہٕ. فَأَنّٰى یُسْتَجابُ لِذٰلِک
تمس شخص سنز دعا کتھ کٔنۍ گژھِ قبول یُس کھیٚوان آسہِ حرام چیٚوان آسہِ حرام پتہٕ دی مٔشیٖد منٛز زیٖٹھ سجدٕ تٔمِس تِم زیٖٹھ سجدٕ تہٕ تِم دُعا اَثر کَرَن نہٕ کِہیٖنۍ نہٕ. اللہ تعالیٰ کَرِنۍ تٔمۍ سُنٛد دُعا کٕہٕنۍ تیٖتِس کالَس قبوٗل ییٖتِس کالَس نہٕ پنٛنِس سُہ بَتنَس منٛز حلال غذا تہٕ واتنایہِ. ٹھیٖک چھا؟ قولوٗہوٗ صلی اللہُ علیہ وسلم حضوٗر علیہ السلامَن ہُنٛد یہِ فرماوُن اِن اللہ تعالیٰ طیبُن کہِ اللہ تعالیٰ چھُ پاک. اَن اَمیُک مطلب چھُ اَن عایشہ رضی اللہ تعالیٰ عنہا حضرت ام المؤمنین عایشہ صدیقہ رضی اللہ عنہا قالت یِم چھِ فرماوان سمعت رسول اللہ صلی اللہ علیہ وسلم یقول مےٚ ہسا بوٗز حضوٗر علیہ الصلاۃ والسلام ٲسۍ فرماوان اللہم انی اسألک بسمک المطہر الطاہر الطیب المبارک الاحب الیک الذی اذا دعیت به اجبت. اے میانہِ خۄدایہِ بہٕ چھُسے چانہِ ناوٕ سۭتۍ ژےٚ مدد منٛگان یُس پاک تہٕ پاک کرن وول چھُ, یُس نفیٖس چھُ, یُس برکت وول چھُ, یُس محبوٗب چھُے ژےٚ, تَمہِ اِسمہِ مُبارکہٕ ذٔریعہِ سَے پُکاران. ییٚلہِ ژٕ تَمہِ ذٔریعہِ پُکارنہٕ یِکھ عجب تہٕ ژٕ ہسا چھُکھ قبوٗلیت کران, ژٕ چھُکھ جواب دِوان. وَ اِذا سُئلتَ بِهِ اعطیتَ, اگر ژےٚ تَمہِ اِسمہِ مُبارکہٕ سۭتۍ سوال یی کرنہٕ ژٕ چھُکھ عطا کران. وَ اِذا استرحمتَ بِهِ رحمتَ, اگر ژےٚ کانٛہہ رحمٕچ بھیٖک منٛگی, رحمٕچ طلب کری, ژٕ چھُکھ تٔمِس پٮ۪ٹھ رحم کران. وَ اِذا استفرجتَ بِهِ فرجتَ, اگر کانٛہہ غمن منٛز, پریشٲنی منٛز, مُصیٖبتن منٛز آسہِ ہٮ۪نہٕ آمُت پَتہٕ منٛگی ژےٚ سُہ اَمہِ منٛز گژھِ مےٚ گوٚژھ بہٕ آزاد گژھُن, ژٕ چھُکھ تٔمِس آزٲدی عطا کران. وما اَن طیب, طیب معنی کیٛاہ گوٚو؟ المنزہ عن النقائص والخبائص, کیٛاہ چھِ اَتھ وَنان, نۄقصو نِش, عٲبو نِش پاک آسُن, أتھۍ چھِ وَنان طیب. فیکون بمعنی القدوس, اَوَے چھُ رب العزتَس اَکھ اِسمِ مُبارک, تَتھ چھِ وَنان القدوس, تقدس منٛز درٛامُت قدوس. اچھا, بۄن کَنۍ چھُ دوٚیِم پیراگراف, قولوٗہوٗ صلی اللہ علیہ وسلم لا یقبلوا الا طیبن, اللہ تعالیٰ چھُنہٕ قبوٗل کران سِوایہِ طیب, یُس پاک آسہِ. اے یعنی فلا یتقربوا الیہ بصدقات حرام, اللہ تعالیٰ سُنٛد قُرب نہ سا یی نہٕ حٲصِل کرنہٕ حرام صدقہٕ سۭتۍ, یعنی ژٕ آسٮ۪کھ مال کمومُت حرام ذٔریعہٕ پٮ۪ٹھ, پتہٕ کرکھ ژٕ سُے اللہ تعالیٰ سٕنٛز وَتہِ منٛز خٲرات, ژٕ دِکھ تَمہِ منٛز مسجِد فنٛڈ, ژٕ دِکھ تَمہِ منٛز غریٖبَس صدقہٕ, ژٕ کرکھ تَمے پٮ۪ٹھ زکات ادا, ژٕ کرکھ تَمے پٮ۪ٹھ صدقہ الفطر ادا, سُہ چھُنہٕ قٲبلہِ قبوٗل. وَیُکرَہُ التَصَدُّق بِالرَّدِیء مِنَ الطَّعَامِ كَالْحَبِّ الْعَتِيقِ الْمُسَوِّسِ كَذَلِكَ يُكْرَهُ التَّصَدُّق بِمَا فِيهِ شُبْهَةٌ قَالَ اللَّهُ تَعَالَى وَلَا تَيَمَّمُوا الْخَبِيثَ مِنْهُ تُنْفِقُونَ فَكَمَا أَنَّ اللَّهَ أَنَّهُ تَعَالَى لَا يَقْبَلُ مِنَ الْمَالِ إِلَّا الطَّيِّبَ كَذَلِكَ لَا يَقْبَلُ مِنَ الْعَمَلِ إِلَّا الطَّيِّبَ الْخَالِصَ مِنْ شَائِبَةِ الرِّيَاءِ وَالْعُجْبِ وَالسُّمْعَةِ وَنَحْوِهَا. اللہ تعالیٰ نہ سا چھُنہٕ قبوٗل کران یِتھ کٔنۍ سُہ حرام مال پٮ۪ٹھ کانٛہہ تصدُق کَرِ, کانٛہہ صدقہٕ خیرات کَرِ, یِتھَے کٔنۍ چھُ اللہ تعالیٰ سُہ عمل تہِ قبوٗل کران یَتھ منٛز رِیا آسہِ, یَتھ منٛز عُجُب آسہِ, یَتھ منٛز خود پسنٛدی آسہِ, یَتھ منٛز دِکھاو آسہِ, سُہ عمل تہِ گٔژھ آسٕنۍ خالِص لِوجہِ اللہ, تَتھ منٛز گوٚژھ خلوٗص آسُن, اللہ تعالیٰ تہِ چھُ سُہ عمل قبوٗل کران. بیٚیہِ چھُ سُہ مال تہِ صدقہٕ کَرُن مکروٗہ یَتھ منٛز شُبہ آسہِ, شُبہ آسہِ یعنی حلال و حرامَس درمیان منٛز شک آسہِ, تَمہِ مال تہِ چھُ تصدُق کَرُن, سُہ چھُ مکروٗہ, چھا ٹھیٖک, ناپسنٛدیٖدہ. اچھا, بۄن کَنۍ چھُ لاسٹ قولوٗہوٗ وَمَطعَمُہُ حَرَامٌ وَمَشْرَبُہُ حَرَامٌ وَغُذِیَ بِالْحَرَام, تٔمۍ سُنٛد کھٮ۪ن چھُ آسان حرام, تٔمۍ سُنٛد چٮ۪ن چھُ آسان حرام, تٔمۍ سٕنٛز نشوٗ نُما پَرؤرِش چھِ آسان گٔمٕژ حرام کھٮ۪ن پٮ۪ٹھ, آیہِ شُبیا یعنی سُہ چھُ کھٮ۪وان. وَہُوَ بِدَمِل غین او بِدَمِل عین چھُ اَتٮ۪ن اَصلی, المُعجَمہ وَقصرِ ذال, المُعجَمہ المُخففہ مِن الغذا بِالکَسرِ وَالقصر وأما الغداء بِفَتْحِ وَالْمَدِّ وَالدَّالِ وَالْمُهْمَلَةِ فَهُوَ عِبَارَةٌ عَنْ نَفْسِ الطَّعَامِ الَّذِي يُؤْكَلُ فِي الْغَدَاءِ قَالَ اللَّهُ تَعَالَى قَالَ لِفَتَاهُ آتِنَا غَدَاءَنَا. وۄنۍ چھِ اَتٮ۪ن فرق کران غُذِیَہَس تہٕ غَدَاہَس منٛز. غدا اُن چھُ وَنان, کیٛاہ چھِ اَتھ وَنان, غدا چھُ وَنان سُہ چھُ وَنان أسۍ ڈِنرَس, ٹھیٖک چھا, غدا اُن چھُ وَنان ڈِنرَس, برٛیک فاسٹ چھُ وَنان فِطار, ٹھیٖک چھا, فِطار, اَتھ گوٚو غدا لَنچ تہٕ لَنچَس چھِ وَنان غدا, یُس ڈِنَر چھُ آسان تَتھ چھِ وَنان عشا, اَکھ گوٚو عشا صلات العشا, عینَس چھِ کَسرہ عشا, یہِ گٔے نماز عشا نماز خۄفتَن, اگر عشا وَنو عینَس ترٛاوو فتحا تیٚلہِ گوٚو ڈِنَر, چھا ٹھیٖک. البتہ یُس ڈِنَر یُس دۄہلیُک چھُ آسان لَنچ تَتھ چھِ وَنان غدا, یِتھ کٔنۍ موسیٰ علیہ السلامَن ووٚن پنٛنِس سٲتھِیَس آتِنا غدا اَنان, ییٚلہِ تِم ژھانٛڈنہِ درٛایے سفرَس پٮ۪ٹھ درٛایے, اَسہِ اَن سا پَنُن کھٮ۪ن, لَنچ اَن سا, لقد لقینا من سفرنا هذا نصبا, اَسہِ ہسا آیہِ ییٚمہِ سفرٕ منٛز تھکاوَٹ. تَمہِ پٮ۪ٹھ چھُ علما استدلال کران کہِ یُس طالبہِ تِم منٛز اوس نہ علمٕے حٲصِل کرُن, کہِ تٔمۍ ووٚن نہ موسیٰ علیہ السلامن تٔمِس دوٚپ سا یہِ ژےٚ اللہ تعالیٰ عطا چھُے کوٚرمُت علم, اَمہِ منٛز کر مےٚ تہِ ہیٚچھناو مےٚ کیٚنٛہہ.
گوٚو دوٚپُس ہسا اوس طالبہِ علمہِ خٲطرٕ سفر، لِہٰذا طالبہِ علمہِ کِس سفرس منٛز ہسا چھِ تھکاوٹ یِوان، اتھ منٛز گژھِ کھٮ۪ن پکنس ٹُکُن تہِ آسُن. تی فرمو رۄب العزتن آتنا غدانا، موسیٰ علیہ السلامن کوٚر پنٕنِس سۭتۍ عرض یۄس گاڈ اسہِ رٔنِتھ ٲس أنمٕژ سۄ کھیٛانٲو تہٕ بۄچھِ لٔج أسۍ تھٔکۍ. اچھا قولہُ فانا یستجاب لہ، تتھ شخصس کِتھ کٔنۍ یی استجابت کرنہٕ، مستجاب کِتھ کٔنۍ گژھِ سُہ؟ ای استبعادن، ٹھیٖک چھا، یعنی یُس یہِ سوال آو کرنہٕ مےٚ کٕم وٕچھِو تُہۍ، ای استبعادن لہ، استبعادن لقبول اجابت دُعا، یعنی یہِ سوال یۄس مےٚ تۄہہِ اوتانۍ عرض کوٚر، اگر سوالی اندازس منٛز نفی نہ کرنہٕ، یعنی تٔمِس کِتھ کٔنۍ یی اجابت کرنہٕ، امیُک مطلب گوٚو تٔمِس یی نہٕ ہرگِز کرنہٕ استباد، گوٚو بعید چھُ کہِ تٔمِس گژھِ اجابت. ولہذا شرط العباد لقبول الدعاء اكل الحلال، شرط العباد لقبول الدعاء اكل الحلال، اوے چھُ مومنین پٮ۪ٹھ مسلمانن پٮ۪ٹھ یہِ شرط کہِ تِم کھٮ۪ن اکلہِ حلال تاکہِ تِہُنٛد دُعا گژھِ قبوٗل. وصحیح ان ذلك ليس بشرط فقد استجاب للشر خلقه ابلیس فقال قال انك من المنذرين، یہِ چھُ فرماوان کہِ نسا چھُنہٕ شرط مستجاب دعوا آسنہٕ خٲطرٕ، اللہ تعالیٰ ہسا ہیٚکہِ امہِ ورٲے دُعا قبوٗل، سُہ چھُ رۄب سُنٛد فضل پتہٕ، ٹھیٖک چھا، مگر اَسہِ چھُ حُکُم کہِ أسۍ گٔژھۍ کھیٚنۍ حلال غذا. پٔکۍتو برونٛٹھ، الحدیث الحادی عشر، یَتھ منٛز چھُ بیٚیہِ کیٚنٛہہ، آ کہِ یَتھ منٛز چھُ اِمام دقیٖق علی چھِ لیکھان یِہوے نۄقطہٕ پنٛنِس شرحس منٛز، مِن اَین یُستجابو لِمن ہاذِہِ صِفَتُہُ فإن لیس اہلا للإجابة، یُس ہسا حرام غذا آسہِ کھٮ۪وان سُہ نسا چھُنہٕ اہلٕے اِجابتُک، یعنی سُہ چھُنہٕ حق تھاوان تٔمِس یہِ اِجابت کرنہٕ. لاکِن یجوزُ اَن یستجیب اللہ تعالیٰ لہُ تفضلن و کرما، لیکِن جٲیِز ہسا چھُ کہِ اللہ تعالیٰ کرِ تٔمِس اِجابت تفضلن و کرما، تٔمِس پٮ۪ٹھ کرِ سُہ فضل تہٕ کرم، اللہ تعالیٰ چھُ غفور رحیٖم، ٹھیٖک چھا، اگر تٔمِس اللہ تعالیٰ قبوٗل کرِ سُہ چھُ رۄب سُنٛد فضل، لیکِن عدل چھُ یہِ کہِ تٔمِس یی نہٕ دُعا قبوٗل کرنہٕ، یہِ چھُ رۄب سُنٛد عدل، واللہ عالم، اللہ تعالیٰ چھُ بہتر زانان. امہِ پتہٕ چھُ حدیث کٔہِم، عن ابی محمد الحسن ابن علیٍ علی ابن ابی طالب سبت رسول اللہ صلی اللہ علیہ وسلم ورائحانته رضی اللہ عنہما قال حفظت من رسول اللہ صلی اللہ علیہ وسلم دع ما یریبک الى ما لا یریبک رواه الترمذی والنسائی وقال الترمذی حدیث حسن صحیح، حدیث مبارک چھُ روایت کوٚرمُت امام ترمذیین پنٛنِس سُننَس منٛز، تہٕ حدیث مبارک چھُ حسن صحیح، حضرت ابو محمد کُنیت یعنی حسن ابن علی، حضرت علی کرم اللہ تعالیٰ وجہہ الکریم، یِہُنٛد فرزند ارجمند حضرت حسن رضی اللہ تعالیٰ عنہ، تِم چھِ روایت کران پنٛنِس بابہٕ صٲبس نِش، سبت رسولس، سبت چھِ وَنان گرینٛڈ چایلڈس، یعنی بیٹے کا بیٹا، پوتا چھا ٹھیٖک، أمِس چھُ وَنان سبتُن، سبت رسول اللہ یعنی حضور علیہ الصلوۃ والسلامن ہُنٛد نیٚچی سُنٛد نیٚچوٗ یا کورِ ہُنٛد نیٚچوٗ، نیٚچی کورِ ہِنٛدِس نیٚچی سان نیٚچی سٕنٛدِس نیٚچِس کیٛاہ چھِ وَنان سبتُن، کورِ حضور علیہ الصلوۃ والسلامن ہِنٛزِ کورِ ہُنٛد نیٚچوٗ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا ورائحانتِہِ، بیٚیہِ تٔمۍ سُنٛد پوش، فرمونا یِم چھِ میٲنۍ زٕ پوش، یِم چھِ میٲنۍ زٕ بَبرِ لنٛگ، تہٕ ورائحانتِہِ یہِ چھُ میون پوش، تِہُنٛد پوش رضی اللہ عنہما، یِمن سارنٕے پٮ۪ٹھ ٲسِن اللہ تعالیٰ رٲضۍ، قالا یِم چھِ فرماوان امام حسن رضی اللہ عنہ چھِ فرماوان حفظت من رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا بوٗز حضور علیہ السلامن نِش پتہٕ کوٚرُم یاد، یعنی حدیث مبارک بوٗزُم حضوٗرن نِش پتہٕ کوٚرُم یاد صلی اللہ علیہ وسلم، دع تراو سا ما یوٗری بُک، یہِ کیٛاہ سا ژےٚ شکس منٛز ترایی، ہر کانٛہہ سۄ کٲم تراو، ہر کانٛہہ سُہ چیٖز تراو، یہِ کیٛاہ سا یَتھ شکس منٛز ترایی، شکس منٛز مُبتلا کری، الا ما لا یوٗری بُک، پتہٕ گژھ تتھ کُن یہِ کیٛاہ یَتھ منٛز ژےٚ شک آسی، یعنی ہُہ ترٛاو یَتھ منٛز ژےٚ شک آسی گژھان، فی آسی گژھان، سُہ چیٖز ترٛاو، الا ما لا یوٗری بُک، تَتھ کُن گژھ یَتھ منٛز ژےٚ فی آسی گژھان کِہیٖنۍ نہٕ، قولہُ صلی اللہ علیہ وسلم، حضوٗرن ہُنٛد یہِ فرماوُن کہِ سُہ ترٛاو یَتھ منٛز شک آسی گژھان، تَتھ کُن گژھِ یَتھ منٛز شک آسی گژھان، اَمیُک مطلب کیٛاہ گوٚو، فی ہی دٔلیٖل علا ان المُتقی، کہِ اَتھ منٛز ہسا چھِ دٔلیٖل ییٚمہِ کَتھ ہٕنٛز کہِ یُس ہسا پرہیزگار آسہِ، یِم بغی لہوٗ، تٔمِس ہسا پَزِ ان لا یاکُل المال الذی فیہ شُبہ، تٔمِس نسا پَزِ نہٕ سُہ مال کھیوٚن یَتھ مالَس منٛز شُبہ آسہِ، یُس اَسہِ پٔتمِس پَتھ کُن حدیٖث مُبارک پوٚر کہِ اِن الحلال بَینُن و اِن الحرام بَینُن و بَینَہُما اموٗرٌ مُشتَبِہات او کما قال علیہ الصلوۃ والسلام، کہِ حلال تہِ چھُ واضح اور حرام تہِ چھُ واضح، اَتھ حلالَس تہٕ اَتھ حرامَس درمیان چھِ کیٚنٛہہ اموٗر، کیٚنٛہہ کامہِ یِم کیٛاہ چھِ مُشتَبِہات، اموٗر مُشتَبِہات، یعنی یِہُنٛد حُکُم نہٕ واضح چھُ، اَسہِ پوٚر پَتہٕ کیٚنٛہہ حضوٗر علیہ السلام فرمو یُس ہسا تَتھ قریٖب گژھِ
ممکن چھ کہ سُہ گژھِ تِمن منٛز مُبتلا حرام سٕے منٛز، لِہاظا پزِ تمہِ نِش بچُن. سُے چھُ ییٚتٮ۪ن تہِ دعا ما یوٗریٖبُک تہِ کینٛہہ سا تراو یہِ سۄ شکس مُبتلا گژھِ. وۄنۍ اگر ژےٚ شک چھُ یہِ چھا حلال کِنہٕ چھِ حرام، ژھٕن ترٲیتھٕے، تقوا چھُ یی. چھا ٹھیٖک؟ اتھ منٛز چھِ یہِ دٔلیٖل کہِ مُتقیٖس ہسا پزِ سُہ مال پزِ نہٕ کھیوٚن یتھ مالس منٛز شُبہ آسہِ. کما یہِ حرم علیہ اقل الحرام، یِتھ کٔنۍ تٔمِس پٮ۪ٹھ حرام کھیوٚن چھُ ناجٲیز. وقت تقدم امیُک ذِکر ہسا کوٚر اسہِ پتھ کُن قولہُ صلی اللہ علیہ وسلم، بیٚیہِ حضوٗ علیہ السلامن چھُ یہِ فرماوُن الا ما لا یوٗریٖبُک، تتھ کُن گژھ یتھ منٛز نہٕ ژےٚ شک پیٚیہِ کِہینۍ. اے اعدل الا ما لا ریب فیہ، ژٕ کر سا عدل تتھ منٛز، ژٕ کر تتھ کُن گژھ ما لا ریب فیہ یتھ منٛز نہٕ شک آسہِ. من الطعام الذی یطمئن به القلب و تسکن الیہ النفس، سُہ کھٮ۪ن کھٮ۪ن یتھ منٛز ژےٚ قلب آسہِ، یتھ منٛز ژےٚ دِل آسہِ مُطمعین. و تسکن الیہ النفس، چون نفسس کٔژ تتھ منٛز سکوٗن. ریبا اشک، ریبا کیاہ گوٚو؟ رایب چھُنا پُرانہِ پکس منٛز، یہِ چھُنا ریب چھِ وَنان شکس، چھُنا ریبا کیاہ گوٚو؟ شک. اشک و تقدم القلام عن الشبہ، اتھ شکس مُتعلِق ہسا گُزریو پتھ کُن کلام، یُس اسہِ وٕنی حدیث مبارک وننا ان الحلال بین و ان الحرام بین، تتھ منٛز کوٚر اسہِ اتھ مُتعلِق کلام. اچھا، حدیث نمبر 10، الحدیث الثانی عشر، بہم حدیث مبارک. عن ابی ہریرہ رضی اللہ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم من حسن اسلام المرء ترکه ما لا یعنیه، حدیث حسن رواه الترمذی وغیرہ ہکذا. یِم حدیٖث مُبارک چھِ واریاہ لۄکٕٹۍ، اگر تُہۍ متنٕے یوت روزِ نا یاد، وٕچھِو یہِ کوٗتاہ لۄکُٹ حدیٖث مُبارک چھُ. من حسن اسلام المرء ترکه ما لا یعنیه، یِتھَے کٔنۍ چھِ پٔتِم تہِ دعا ما یوٗریٖبُک الا ما لا یوٗریٖبُک، کوٗتاہ سہل چھُ، یِم گژھن یاد کَرٕنۍ ضروٗر. حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ چھِ رِوایت فرماوان کہِ فرمو اللہ تعالیٰ سٕنٛدِ رسولن صلی اللہ علیہ وسلم من حسن اسلام المرء، أکِس شخصہٕ سٕنٛدِ اسلامٕچ خوٗبی چھےٚ یہِ، ٹھیٖک چھا، أکِس شخصہٕ سٕنٛدِ اسلامٕچ خوٗبی چھِ یہِ، تٔمۍ سٕنٛدِ اسلامٕچ خوٗبی چھِ یہِ، ترکُہ کہِ سُہ ترایہِ سُہ چیٖز ما لا یعنی ہے، یُس بے فٲیدٕ آسہِ، یَتھ منٛز تٔمِس مطلب آسہِ، یعنی فضوٗلِیاتَن منٛز آسہِ نہٕ مُسلمان پیٚنوان، یَتھ منٛز تٔمِس مانے آسہِ کینٛہہ، یَتھ منٛز نہٕ مطلبٕے آسہِ کینٛہہ. اَمیُک بۄن کَنۍ چھِ لیکھان قولہُ صلی اللہ علیہ وسلم من حسن اسلام المرء ترکُہ ما لا یعنی، اَمیُک مطلب کیٛاہ گوٚو؟ اے ما لا یُہمہُ من امر الدین والدنیا من الافعال والاقوال، تِم چیٖز ترایہِ سُہ دیٖنہٕ منٛز تہِ تہٕ دُنیاہ منٛز تہِ یِم نہٕ تٔمِس ضروٗری آسن، بے وجہ چیٖز، تِم افعال تہِ ترایہِ، تِم کامہِ تہِ ترایہِ تہٕ تِم کَتھٕ تہِ ترایہِ. چھا ٹھیٖک؟ مثلاً أکِس کِتابہِ منٛز چھُ مےٚ پوٚرمُت، مےٚ چھُنہٕ یاد مگر کینٛہہ کَتھ منٛز چھُ مےٚ پوٚرمُت یہِ، کہِ اکھ سوال ہسا، اکھ شخص ہسا چھُ سوال کران، تۄہہِ چھُنا پوٚرمُت قۄرانہِ پاکَس منٛز کہِ اللہ تعالیٰ ہن ووٚن موسیٰ علیہ الصلوۃ والسلامس ما تِلکا بِیمیٖنِکا یا موسیٰ، اے موسیٰ دٔچھنِس دستہِ پاکَس کیٛاہ کیٛاہ چھُ یہِ؟ فرمونَس قالا ہِیا عصایا، یہِ حظ چھِ مےٚ عصا، پَتہٕ چھُس اَمہِ سۭتۍ پَن والان، پَتہٕ چھُس یہِ کران، پَتہٕ چھُس سُہ کران. شاید غالِبن چھِ امام غزالی یَتھ مُتعلِق لیکھان، تِم چھِ وَنان کہِ اگر ہسا وۄنۍ کانٛہہ شخص سوال کَرِ، یۄس موسیٰ علیہ السلامَس سُہ آس اوس، سُہ کَمہِ کُلیُک اوس، اَسا اَمہِ سۭتۍ کیٛاہ گژھی ژےٚ، مطلب اَمہِ سۭتۍ کُس دیٖنَس منٛز گژھی ژےٚ اِضافہٕ، علمو معرفتَس منٛز گژھی ژےٚ اِضافہٕ، اللہ تعالیٰ ہَس قریٖب گژھکھ ژٕ، اَمہِ سۭتۍ کیٛاہ گژھی ژےٚ؟ سُہ آس سُہ اوس لورِ کھنٛڈ، ٹھیٖک چھا، تَتھ اوس شرف بیٚیہِ، سُہ اوس موسیٰ علیہ السلام سٕنٛدِس اَتھَس منٛز، تَتھ اوس، سُہ اوس ترٛاوان، تَتھ اوس بَنان اَزدہ، واپَس اوس تُلان، واپَس اوس بَنان لوٗر، بَس یہِ یٖژ ہٕنٛز زانُن چھُ ژےٚ خٲطرٕ کٲفی، ٹھیٖک چھا. وۄنۍ کیٛاہ چھُ اَتھ غورو خوز کَرُن، نہ سا سۄ کَمہِ کُلیُک اوس، ٹھیٖک چھا، تارٕ اوسا، خۄشُک اوسا، کوٚنٛڈ اوسا، نہ اوسا، اَمہِ سۭتۍ چھُنہٕ چٲنِس اِسلامَس منٛز ایڈِشَن گژھان کِہیٖنۍ نہٕ. گوٚو تِم چیٖز ترٛاوٕنۍ دیٖنہٕ منٛز تہِ یِمو سۭتۍ نہٕ ژےٚ فٲیدٕ چھی، ژےٚ چھُے نہٕ گۄڈٕ، أسۍ چھِنہٕ مُسلمان گۄڈٕ بیسِکس ہیٚچھان یِتھ کٔنۍ اَسہِ پَتھ کُن دۄدرٕ ذِکِر کوٚر، فَنڈَمٮ۪نٹَلٕز چھِنہٕ اَسہِ پَیی، عبادات چھِنہٕ اَسہِ صحیح کِہیٖنۍ نہٕ، سٲنۍ معاملات چھِنہٕ صحیح کِہیٖنۍ نہٕ، سٲنۍ اخلاق چھِنہٕ دُرُست کِہیٖنۍ نہٕ، پَتہٕ چھِ أسۍ تِمَن مَسالَن پٮ۪ٹھ بیٚہوان بحث کَرنہِ یِمَن نہٕ ضوٚرتھٕے چھُ، یِمَن پٮ۪ٹھ بٔڑۍ بٔڑۍ علماء کِرام پرہیز چھِ کَران کَتھ کَرنَس پٮ۪ٹھ، تِم چھِ پَنٕنۍ زبان یعنی کَفے لِسان کَران کہِ اَسہِ گوٚژھ نہٕ سانہِ زبانہِ منٛز کانٛہہ تیُتھ کٔلمہٕ سرزد گژھُن ییٚمہِ سۭتۍ سٲنِس ایٖمانَس خطرٕ آسہِ. اور اَکھ عامی مُسلمان یُس جاہِل چھُ آسان، ییٚمِس نہٕ وضوٗ غسل اِستِنجا چھُنہٕ تَگان کَرُن، سُہ چھُ تِتھ کٔنۍ بحث کَران زَن چھُ آسان سُہ وقتُک کیٛاہ، اللہ تعالیٰ کٔرِنۍ رحم. آ اللہ تِمو ووٚن کہِ وساد یُسُم کَلبہٕ ہُم وخام یُسُم کَلبہٕ ہُم، پٲنٛژِم اوسُکھ ہوٗن، ژور آسیٛا، شےٚ ٲسیٛا، سٔتِم اوسُکھ ہوٗن، ٹھیٖک چھا، پَتہٕ چھِ وحی اللہ تعالیٰ سُنٛد پَے تٔمۍ سُنٛد عدد کیٛاہ چھُ. گوٚو تِم چیٖز یِم نہٕ چٲنِس اِسلامَس ضروٗری چھِ کِہیٖنۍ نہٕ، یہِ چھُنہٕ ژےٚ ضروٗری کِہیٖنۍ، تی ووٚن حضوٗر علیہ السلامو کہِ
أكس إنسان سنجي إسلامش خوبي شيء تمس إن مسلمان آسنج خوبي شيء سترائي سو چيز تمس فائدة دي يقول دنيا دين منز دنيا منز دي ترائي سو تيم چيز چا ٹھیک كنس فضول سوال کرن بيجا كشنا استفسار کرن السلام عليكم ٹھیک شو اصل بڑا دانس ٹھیک شکر خدا اس نيرو رب سوا كات پڑا كات اوسوك هتا چا کیا اسيت وان کو شي گسن هوار تات کیا شي کرون تات کیا ميشي سمخون ولا تجسس سوچنا قرآن پاکس من بے جا استفسار کرنا ژے کیا آست کر پن کم کر یاد خدا نیر پر نمازا ومازا اتھے کن یعنی اتھ من ہیکو ساس بس مثال دت امر دین تا امر دنیا من یت من مسلمانس پچ دخل اندازی کرن زیادہ استفسارات کرن زیادہ غور و خوض کرن کہین تم چیز پزن تراون پچ موک بہترین حدیث مبارک کرم ذکر بن کن شوار طویل حدیث مبارک امز کرو کہ ٹوک بیان یہ لگتا ذکر يعني بكر وقال صلى الله عليه وسلم لأبي ذر حين سأله عن صحف إبراهيم حضرت أبو ذر رضي الله تعالى عنه عن پرس حضور عليه السلام يا رسول الله كريونا استمز كيه بيان يه صحف إبراهيم مزوز يعني شنا صحف إبراهيم وموسى موسى عليه السلام است إبراهيم عليه السلام است صحيف عطا کرن صحيف كيه گو صحيف است لقشي كتاب تفس كيه اوراق pamphlet type است لقد book است booklet رسال type است قرآن کتاب یم چھ کتاب صورت تم چھ زورے چھ نا کیا کیا چھ تورات زبور انجیل تو قرآن مجید اچھا صحابہ صبن کر رضی رسول اللہ اب حضرت ابو ذر غفاری رضی اللہ عنہ کہ بوزنا یو نا یا رسول اللہ صحف ابراہیم اس مز کیا ہوس تم مز کیسا فونس کانت امثالن کلھا کلھا تم اس تم اس مثال یاز دت تمز اس یعنی تمز لوکن لوکن ہند ہدایت خاطر مثال اللہ تعالیٰ کر مثال یت کن یت کن یت کن یت کن یت کن قرآن پاکس مزے مثال یہ رب العزت سند بیان اسلوب بیان چھا ٹھیک اخ طریقہ چھنا ونان اللہ تعالیٰ سورۃ البقرہ اس مز بسم اللہ الرحمن الرحیم ان اللہ لا یستحیی ان یضرب مثلا ما بعودہ اللہ تعالیٰ چھ استحیا کر اللہ تعالیٰ چھ کیا چھ منچھا یت کت پہ کی پن شان مطابق کہ سو اگر مہ سن مثال تہ دی فما فوقہا یا تمہ کھت لکٹی تہ کی چھا ٹھیک کیازِ یُس سُہ مِثال چھِ دِوان مومِنَن چھِ فِکرِ تَران کہِ اَمہِ مِثالہِ منٛز کیٛاہ چھُ مُراد کٲفِر چھِ وَنان کہِ یہِ کیٛاہ مِثالا چھِ اور تِم چھِ تَتھ منٛز وارَے گژھان کَمہِ سۭتۍ مُراد پَتہٕ چھِ وَنان اللہ تعالیٰ تَوَ یُدِلُ بِہی کٔثیٖرَن وَ یَہدی بِہی کٔثیٖرَہ اَمہِ یِہے پَرنہٕ سۭتۍ چھِ کیٚنٛہہ گژھان گُمراہ تہِ اور واریاہ چھِ لَبان ہِدایت تہِ یعنی یِہِنٛدِس دِلَس منٛز ایٖمان آسہِ یِم زانان چھِ اَنَہُ حَقُ مِن رَبِّہِم یہِ ہَسا چھِ تِہنٛدِ رۄبہٕ سٕنٛدِ طرفہٕ پٔز کَتھ پٔز مِثال تِم چھِ اَمہِ منٛز اِشارٕ لَبان لَبَن وٲلۍ چھِ لَبان تِم چھِ لَبان اِشارٕ کہِ رۄبَن کیٛاہ فرمو کَتھ کُن چھِ کَتھ اور تِم چھِ ہدایت لَبان اور گُمراہ گژھن وٲلۍ چھِ لَبان نِوان ظٲہرَس کُن کہِ رۄبا یہِ کیٛاہ گوٚو مٔہۍ سٕنٛز مِثال یہِ کیٛاہ گوٚو ہُہ اور معاذ اللہ تِم چھِ وارَے گژھان پَتہٕ کُفرَس منٛز مُبتلا گُمرٲہی منٛز مُبتلا اچھا فرمان اوس یُس سُہ صحفی اِبراہیٖم اوس سُہ ہَسا اوس مِثالَے یوت تَتھ منٛز آسہٕ مِثالَے آسہٕ بٔرِتھ کانا فی ہا تَتھ منٛز ہَسا ٲس اَکھ کَتھا یہِ اَیوٗہ سُلطان المغروٗر اے غروٗر منٛد سُلطانہٕ اے غرور مند بادشاہ انی لم ابعث ابعثک لتجمع الاموال بعضها على بعض ولكن بعثتك لترد عن دعوه المظلوم فاني لا اردها اے مغرور بادشاہ اے مغرور مےٚ نسا بنووکھ نہٕ ژٕ بادشاہ امہِ غرضہٕ کہِ ژٕ کرکھ مال جمع لُکن نِش ژٕ ہیٚکھ لُکن ہُنٛد حق بیٚیہِ بنووکھ نہٕ مےٚ ژٕ امہِ موٗجوٗب کیٚنٛہہ کہِ ژٕ رٹکھ مظلوٗم سُنٛد بد دعا کیازِ کہِ مظلوٗم سٕنٛدِس بد دُعاہس تہٕ میٲنِس اِجابت کرنس منٛز چھُنہٕ درمیان کٕہٕنۍ چیٖز آسان یعنی تتھ ٲسۍ کھوژان یِتھ کٔنۍ پنٕنِس اسہِ تہِ فرمو حضور علیہ السلامو مظلوٗم سٕنٛدِس دُعاہس گژھِ کھوژُن وَلو خانت مِن کافِر اگرچہِ سُہ بد دُعا کٲفرٕے آسہِ یعنی کٲفِر اگر مظلوٗم تہِ آسہِ نا تس سُنٛد تہِ چھُ بوزان رۄب العزت اچھا یہِ کتھ کتھ منٛز ٲس لیٖکھِتھ صوفی ابراہیٖمس وۄنۍ کِژھ کتھ چھِ یہِ وقان افیٖحا تتھ منٛز ٲسٕس بیٛاکھ کتھا یہِ تہِ عال العقلی مالم یکُن مغلوٗبن علا عقلی ان یکُن الحو اربا اسات یُس ہسا عقل مند آسہِ یُس نہٕ پنٕنہِ عقلہِ پٮ۪ٹھ مغلوٗب آسہِ گوٚمُت کِہیٖنۍ نہٕ ٹھیٖک چھا تٔمِس ہسا چھِ ژور وِزٕ تٔمِس چھِ ژور وِزٕ ژور ٹایم چھِ تٔمِس آسان ساتھُن یوٗناجی فی ہا ربا اکھ ساتھ چھُ آسان تٔمِس سُہ ییٚمہِ ساتہٕ سُہ پنٕنِس رۄبس چھُ آسان مُناجات کران پنٕنِس رۄبس چھُ آسان آلو آلو کران وَ ساتھُن یہِ تفکر فی سُن اللہ تعالیٰ بیٚیہِ ہسا چھُ سۄ گٔر آسان یتھ منٛز ہسا سُہ اللہ تعالیٰ سٕنٛدِس کرٛیشنس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِس مخلوٗقس پٮ۪ٹھ غور و فِکر چھُ آسان کران وَ ساتھُن یہِ حد صفی ہا نفسا اکھ گرا چھُ آسان تٔمِس تتھ منٛز یہِ تمہِ ساتہٕ چھُ سُہ پنٕنِس نفسس سۭتۍ کتھٕ کران وساعتن یخلو بِذل جلال ول اکرام بیٚیہِ چھُ تٔمِس اکھ ژِہا آسان سُہ ییٚمہِ ساتہٕ سُہ خلوت چھُ کران اختیار ذل جلال ول اکرامس سۭتۍ حضرت رب العزتس سۭتۍ
وَإِنَّ تِلْكَ سَاعَةِ عَوْنٌ لَهُ عَلَى تِلْكَ السَّاعَاتِ اور یہے یوسی ژوریم ویز چھنا یم سات نے رب العزت اس خلوت چھ کران اختیار یہ ویز چھ امس ہومن ترین ویزن پٹ مدد کران یم پاس کن ترے ویز گزرے یس یتی استاس مس کات لکھے صوفی ابراہیم چھ یم کات یعنی یم آئے کمک چھ صوفی ابراہیم کے وکان ام چھ تبرک چھنا وکان فیھا علی العاقل ما لم یکن مغلوبا علی عقلی تہ کہ امس پٹ نہ عقل اس مغلوب گ مسکین الا یکون ساعیا الا فی ثلاث تزود لمعاد ومؤنة لمعاش ولذة في غير محرم وكان فيها العاقل ما لم يكن مغلوبا على عقله أن يكون بصيرا لزمانه سو سوغس اسن پنه زمانك بصير يعني كشتنا سوغس اسن خبير پنه زمانك تمس اسن پرت انگل پنه زمانش خبر مقبلا على شأنه حافظا للسانه ومن حسب الكلام من عمله يشك أن يقل الكلام إلا فيما يعنيه اصل قاچ مس يوانن يمس اس عقل پخت گسنا پچو سو كلام کرا کم پچھ سہ کلام کر کم اور اکثر وچھو تم جید علماء کرام تم زیادہ اس کلا نہ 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 تم کلام کر بیجا کلام کی یم سات کلام کر سہ مینت تلت بیلنسڈ کلام آسان تک پانا اور موقع محل زنت اور یمس عقل پخت گھس پہ سہ زیادہ بیجا اس کھولا کہین نا قل تو حضرت ابو ذر غفاری کور عرض یا رسول اللہ بے ابی و امی فی ما فما کان فی صحف موسیٰ مول مے حض مول موج یا رسول اللہ صلی اللہ علیہ وسلم حضرت صحف موسیٰ مز تہ بوزن کیسا ابراہیم علیہ السلام ہند بوز اس حضرت موسیٰ سن بوزن کیسا قال کانت عبارن کلہ تمز اس عبرت یوز ہو کیا اس کانت امثالن کلہ تمز اس مثال اس یت مز کیا اس عبرت یوز کان فیہا تمز اس تہ کان فیہا تمز اس اخ کت اس تہ مز یہ عجبا لمن ایقن بالنار کیف یضحک تمس پٹھ ہسا چھ یہ یعنی عجیب حیرت چھ تمس شخص سند خاطر یم ہسا ایمان اون نارس پٹھ یعنی یم مون کہ نار جہنت جہنم چھ حق کیف یضحک سہ کت کن چھ آسان یم شخص پائی چھ ناری جہنم چھ سہ کت کن چھ آسان تمس پٹھ یعنی حیرت و عجبا لمن ایقن بالموت کیف یفرح اور تمس شخص پٹھ تہ چھ یہ یعنی تعجب یم ہسا موتس پٹھ ایمان اون کیف یفرح سہ کت کن چھ خوش گسان و عجبا لمن رأى الدنیا و تقلبها بأهلها وهو يطمئن إليها اور تعجب چھ تمس شخص سند خاطر یم ہسا دنیا وچھ بی دنیا ہک تقلب وچھن دنیا اس تبدیلی چھ نہ گسان کال چھ آسان اتھ کن صبحن چھ آسان یم ہسا دنیا یہ حال وچھ بی اہلیہ تم کن اہل سے تم کن لکن ست وهو يطمئن إليها اور سہ زیادہ اتھ کن مائل تم سن دل چھ اتھ مز اطمینان لبان چھ نا یعنی کم کم شہر سوار چھ وچھان شاہ سوار وچھان کال چھ آسان صحت مند ہارٹ اٹیک چھ گسان ختم فکرے چھ تران توتہ چھ انسانس دل اتھ کنے یعنی اکھ انسان چھ بلڈنگ بناوان بجہ بڑ محلات بناوان لاسٹ چھ ون سہ تور اچنے پرویش آسان کرنائی ختم ایکسیڈنٹ چھ گسان ختم و عجبا لمن ایقن بالقدر ثم وهو یغضب اور تعجب چھ تمس شخص سند خاطر یم تقدیرس ایمان اون اور امہ پتہ چھ سہ کیا شرارت کران ہے مے سۭتۍ کیاز گو یہ ربا مے سۭتۍ کیا گو یہ شکو کران و عجبا لمن ایقن بالحساب غدا وهو لا يعمل اور تعجب چھ تمس شخص سند خاطر یم حساب و کتابس پٹھ ایمان اون اس یہ کتھ چھ زانان کہ پگہ لگ مے حساب پزس تہ ابزس اور سہ کتھ کن چھ کیا چھ کران ثم وهو لا يعمل سہ چھنہ عمل کران قلت بی ابی و امی ون مے حض مول موج یا رسول اللہ صلی اللہ علیہ وسلم هل بقی مما کان فی صحفہما شیء کیا بچوا ون تمہ مز تہ کورو بیان صحف ابراہیم تہ تو صحف موسیٰ تہ ٹھیک چھا وم بچوا تمہ مز کیا قال نعم اہن حض ون چھو یا ابا ذر اے ابو ذر قد افلح من تزکا کامیاب گئی تم یمو پاکی حاصل کر یمو زکات ادا کر الى آخر سورہ پتہ پورک سورہ کیا چھ ونان سورۃ الاعلی سبح اسم ربک الاعلی امچ آخری آیہ کریم پر قلت بأبي وأمي أوصني يم آية كريم پاريخ أمي مطلب گو يم آية كريم هي ذكر اس كه مزد صوفي إبراهيم اس مزد تو صوفي موسى اس مزد قلت مي اس قر عرض بأبي وأمي أوصني ون مي حز مول موج رسول الله أوصني مي كريم حز وصيت قال أوصيك بتقوى الله فإنها رأس أمرك كله بس اچھا وصيت کران کہ اللہ تعالی اس خوز سو چھ تمام امرن سردار پریت کن کام چھ سوئی سردار یعنی یہ اللہ تعالیٰ سن خوف آسی سون چون دین تہ گھس ٹھیک تو چون دنیا تہ گھس ٹھیک قال قلت زدنی مے کور عرض یا رسول اللہ ات کریو حض ہریر یعنی مے کریو بیئی کیسا نصیحت زدنی زیادتی فرمائیو یا رسول اللہ قال علیک بتلاوت القرآن واذکر اللہ کثیرا فانہ یذکرک فی السماء چاس بھی کران کیا
قرآن پاکچ تلاوت بیا اس اللہ تعالی سن ذکر کران واریا اور یل چ اللہ تعالی سن ذکر کرک سو کر چون ذکر آسمانن مز قلت زدنی میں کر عرض یا رسول اللہ بی کی سہوریر کری وات بی کی نصیحت فرمایو قال علیک بالجہاد جہاد کر ج اجتہاد کر ج محنت کر ج فانه رحبانیت المؤمنین مومنن ہز رحبانیت چی ہے مومنن ہز خلوت چی ہے ٹھیک چھا قلت زدنی میں کر عرض یا رسول اللہ اتمز تکری ہوریر قال علیک بالصمت فرموک چھپ کر کت کر کم فانه متردۃ للشیاطین او متردۃ للشیاطین عنک چھپ کرک شیاطین چھ چل چلناون ول یعنی چن چھپ چل رہ کمن شیطانن وعون لک علی امر دینک اور چیز دین کس معاملس مچ چھپ کرن چا مدد اس کے متے اوتان عرض کر علماء کرام کیا چھ کران اکثر سکوت کر اختیار تم چھ زیادہ کلام کران یتن تمن ون کیا چھ مچ ضرورت پی یعنی غیر ضروری کلام چھ تم کران کین اگر تم پرسنل لائف مز تہ اسنا یہ زین جو اگر مثال کے طور پر کان عالم تہ اسنا کران اصل پٹ کت مجلس مز پتہ تم ساتھ تمس پرسنل لائف مز اسو سو اس کران معاذ اللہ تعالی بچن سری آسان کیا بس ونان مثال اگر کہاں آس سہ آس کران ٹھٹھ مذاق آس کران یا اللہ تعالیٰ رچھن اللہ تعالیٰ رچھن بے خود کلام کر سہ زہن زہ امس علم تیل فائدہ دتمت کیاز کہ اس جلوات مز گھس آس تیتھے گھس آس کت خلوات مز مطلب گو نا سہ ریا کار سہ ہوتن ہاں کیمرہ موجود مجھے ونکین ویڈیو وتان یتن کر اصل پہ کت پتہ کن کر فحش کلامی تیل چھس نو تیتھ کہین یہ گھس آن یک روک گھس نا کتن وات اس اچھا چھپ ایز کران یہ ہسا شیطان چل راون وول اور چینس دین کس معاملس مز مدد کرن وول گو یل کت کر کم چھپ کر اختیار ز کر رکھن دینس مز تیتھ کلام کہین یم چینس دینس کا نقصان یا اگر ز خطیب چھک ز اخ مبلغ چھک ز اخ وقت مولوی چھک امام چھک اگر ز بیجا کلام کر کہین ژے پی نہ پگہ پنس کلامس پٹ پشتاون تہ کہین یہ ز وچھان یہ زیادہ کت آس نہ کران زیادہ رش آس گھسان زیادہ تیز گھسان پتہ تمس کانہ نتہ کانہ کت چلان کیا زبان شمشیر اتن چھنہ کنٹرول گھسان ایموشنن کُنہِ ساتہٕ چھِ اِموشنَس منٛز تہِ کانٛہہ کَتھ تِژھ گژھان نیٖرِتھ کہِ اِنسان چھُ پَتہٕ پَشتاوان کہِ مےٚ کیٛازِ وَنے یہِ پَتہٕ چھِ پٮ۪وان اعلان یا توبہٕ کَرُن کیٛاہ تھام کَرُن ویٖڈیو دیُن اٮ۪پالوجایز کَرُن تَمہِ کھۄتہٕ بہتر چھُ اِنسان کَرِ سوٗنٛچِتھ پرٛٮ۪پریشَن گۄڈَے موضوٗع آسہِ بَنان أسۍ چھِ وَنان بار بار موضوٗع بَنٲیتو مہربٲنی کٔرۍتو اَسہِ پٮ۪ٹھ اچھا کُل تہٕ زِدنی مےٚ کوٚر عرض یا رسول اللہ حضرت بُزرگ غفارٮ۪ن اَتھ منٛز تہِ کٔرِو حظ ہُریر قالا خل الحق تھا وَلو خانہ مُرَن پوٚز ٲسۍ وَنان اگر چھُ سُہ ٹیوٚٹھٕے آسہِ کہتا ہوں وہی بات سمجھتا ہوں جسے حق میں زہر حلال کو کبھی کہہ نہ سکا کند پتہ کیا چھ فرماوان امام نہ ابلے مسجد ہوں نہ تہذیب کا فرزند بہرحال قلت زدنی مے کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم اتھ منٛز تہِ کٔرِو حظ ہُریر نصیحت منٛز قالا سل رحمک و انقطعوک سُہ جوڑ سا رِشتہٕ اگر ژےٚ تِم ژَٹنَے یعنی یُس ژےٚ سۭتۍ ژَٹان آسہِ سُہ آسہِ تٔمِس سۭتۍ واٹان سُہ آسہِ تٔمِس سۭتۍ جوڑان یعنی یِمو کوٚر وٕچھو کوٗتاہ چھِ یِمو عرض کوٚر کۭتیاہ سوالات کٔرِکھ اور حضوٗر فرمو لگ بگ پوٗرٕ دیٖن أمِس سۭتی اخلاقیات تہِ اعمال تہِ تَمام چیٖز قُل تہٕ زِدنی مےٚ کوٚر عرض یا رسول اللہ مےٚ کٔرِو حظ بیٚیہِ ہُریر قالا یحسب امرؤن من الشر ما یجهل من نفسه وتکلف ما لا یعنیه یا ابا ذر لا عقلک التدبیر ولا ورعک الکف ولا حسنک حسن الخلق اچھا اِنسان سُنٛد بہتر چھُ یہِ کہِ سُہ رَٹہِ پَنُن نفس پَتھ کَمہِ نِش یہِ کیٛاہ سا نہٕ تٔمِس فٲیدٕ دِیہِ کِہیٖنۍ نہٕ اور ییٚمہِ نِش تٔمۍ سُنٛد نفس جٲہِل آسہِ ییٚمہِ نِش جٲہِل آسہِ تَتھ منٛز پَزِ نہٕ تٔمِس حِسابو کِتاب لاگُن تَتھ محاسبہ کَرُن کِہیٖنۍ نہٕ اے ابوٗ ذر کٕہٕنۍ عقل چھَنہٕ تِژھ یِژھ تدبُر چھُ یعنی تدبُر کَرنٕے گٔے عقل بہتریٖن عقل ٹھیٖک چھا وَرا عقل اَف اور تقوا گوٚو کیٛاہ کَف کَرُن یعنی پَنُن پان رُکاوُن پَتھ روزُن تھپھ کَرٕنۍ وَلا حُسنا کا حُسن الخلق کٕہٕنۍ حُسن چھُنہٕ کٕہٕنۍ بہتری چھُنہٕ یُتھ کیٛاہ حُسنہِ اخلاق چھُ اِنسان سُنٛد یعنی بہتریٖن حدیٖث مبارک اوس یہِ اوس طویٖل مگر اَمہِ موٗجوٗب کوٚر یہِ ذِکر کہِ اَتھ منٛز ٲس واریاہ نصیٖحت اور خصوٗصاً اوس اَمہِ منٛز یہِ تبرُک صوٗفی اِبراہیٖم تہٕ صوٗفی موٗسوٗہُک تہٕ یہِ تہِ کوٚر اَسہِ ذِکر تہٕ یہِ حدیٖث چھُ اَتھ تعلقہٕ مطلب علیہ عبادت ذِکر بَس یوٗتاہ چھُ کٲفی وصلی اللہ تعالیٰ علیٰ خیر خلقی محمد وعلیٰ علیہ وصحبہِ اجمعین